اَسہِ اوس اَکہِ دۄہ جمعہ پَرُن سرینگر أکِس جایہِ، وَندٕ اوسمُت چھُ، 2 ؤری گٔے، وَندٕ اوسمُت چھُ، جمعہ پَرنہٕ خٲطرٕ چھِ سرینگر پَکان، شیٖن گوٚو شروٗع، برف باری شروٗع، اَسہِ پھسے گٲڑۍ شیٖنَس منٛز، نہ چھِ وۄنۍ برونٛٹھ ہٮ۪کان نیٖرِتھ، نہ چھِ پَتھ ہٮ۪کان۔ بہرحال، یَتھ جایہِ واتُن اوس، توٚت ییٚلہِ ہیٚکۍ نہٕ وٲتِتھ، پَتہٕ آسہِ تَتہِ نزدیٖک اَکھ مسجد، تہٕ اَسہِ سوٗنٛچ، وۄنۍ کم سے کم پَنُن جمعہ تہِ پَرو۔ ژاے أسۍ مٔشیٖد منٛز جمعہ پَرنہٕ خٲطرٕ۔ وۄنۍ چھِ أسۍ سۄنَتھ پَران، تہٕ اَتہِ یُس اِمام صٲب اوسمُت چھُ، تٔمِس شک گوٚو سا کِنہٕ پرٛزنووُس بہٕ تٔمۍ یا کیٛاہ، تٔمۍ کوٚر اعلان، فلٲنی صٲب چھُ آمُت تہٕ 5-10 مِنَٹ چھِ، بہٕ چھُس درخواست کران، یِم یِن، یِم کٔرِن کینٛژھا بیان۔ بہرحال، 10 مِنٹَن منٛز کیٛاہ کَتھ کَرٕ ہا بیان، لیکِن آو مےٚ ذہنَس منٛز، چلو وۄنۍ ییٚلہِ 10 مِنَٹ چھِ، یِمَن 10 مِنٹَن منٛز وَنو کانٛہہ نَتہٕ کانٛہہ کَتھ۔ بیوٗٹھُس بہٕ ممبرَس پٮ۪ٹھ، یِمَن 10 مِنٹَن منٛز چھُ کینٛہہ نَتہٕ کینٛہہ کَتھ وَنٕنۍ۔ مےٚ آو ذہنَس منٛز، بہٕ کَرٕ اَکھ واقعہ بیان اور تَمہِ واقعہ سۭتۍ یہِ کیٛاہ سا سانہِ خٲطرٕ نصیحت چھےٚ، سۄ نصیحت گٔے سارنٕے خٲطرٕ۔ مےٚ کوٚر مۄختصر واقعہ بیان۔ مےٚ کوٚر بیان، بوٗزِو سا، جناب رسول اکرم صلی اللہ علیہ وسلمن چھُ اللہ تعالیٰ ہن اولاد عطا کٔرمٕتۍ۔ گۄڈٕنِچ بچی ٲسمٕژ چھےٚ، أمِس اوس اسم شریف حضرت زینب رضی اللہ تعالیٰ عنہا۔ حضرت زینب رضی اللہ تعالیٰ عنہا، یہِ چھےٚ گۄڈٕنِچ بچی۔ أمۍ سُنٛد نکاح ہسا گوٚو ییٚمِس انسانس سۭتۍ، أمِس اوس ناو ابو العاص ابن ربیع۔ ابو العاص ابن ربیع، أمِس سۭتۍ گوٚو یہِ نکاح۔ اکھ مرحلہٕ آو یہِ کہِ، اکھ مرحلہٕ اوس سُہ کہِ جناب رسول اکرم صلی اللہ علیہ وسلم، تِمو چھُ مکہ شریف پٮ۪ٹھ تشریف نیومُت مدینہ شریف، اور حضرت زینب چھِ پننِس خاندارس سۭتۍ مکہ شریفس منٛز۔ حضرت زینب چھِ بیٚکہِ حساب پریگننسی منٛز، یہِ چھِ پننِس خاندارس ونان، مےٚ دِ اجازت، بہٕ گژھٕ ابا جانس نِش، یعنی جناب رسول اکرم صلی اللہ علیہ وسلم۔ امہِ وِزِ چھُ صورت حالس منٛز یہِ کہِ یُس یہِ خاندار أمۍ سُنٛد چھُ ابو العاص، یہِ اوس نہٕ وۄنۍ مُسلمان بنیومُت، یہِ اوس وۄنۍ کفر کِس عالمس منٛز، مگر اوس بڑٕ شریف انسان، شریف، ہمدرد، با وفا، خدمت گزار، تمام خوبی آسہٕ أمِس منٛز، مگر ایمان اوس نہٕ وۄنۍ قبوٗل کوٚرمُت۔ اور أمۍ سٕنٛز خوٗبی چھِ یہِ کہِ أمۍ سُنٛد تذکرٕ چھُ بڑٕ خوٗبیو سان جناب رسول اکرم صلی اللہ علیہ وسلم فرمومُت، اور تِم حدیث چھِ بخاری شریفس منٛز تہِ۔ یعنی اللہ کے نبی نے اپنے اس داماد کا، جو ابو العاص ہے، جو کافر تھا پہلے، أمۍ سُنٛد تذکرٕ یُس حضوٗرو فرمو، سُہ تذکرٕ چھُ بخاری شریفس منٛز تہِ۔ بخاری شریفس منٛز چھُ اکھ چیپٹر، حدیثٕچ کتاب چھِ بخاری، تَتھ منٛز چھُ اکھ چیپٹر، تَتھ چیپٹرس منٛز چھِ صرف صحابہ صٲبن ہٕنٛدۍ فضائل آمٕتۍ بیان کرنہٕ۔ حضرت ابوبکر صدیق سٕنٛدۍ، حضرت عمر فاروق، صحابن ہٕنٛدۍ فضائل، تِمن فضائلن منٛز آو أمِس مُتعلق تہِ، یُس حضوٗرو فرمومُت اوس، سُہ تَتھ منٛز شٲمِل۔ بہرحال، خاندارٕنۍ حضرت زینب رضی اللہ تعالیٰ عنہا چھِ درخواست کران پننِس خاندارس، بہٕ ہسا گژھٕ پننِس ابا جانس نِش۔ خاندار چھُ، اگرچہِ کٲفِر اوسمُت چھُ، مگر اوسمُت شریف، ہمدرد۔ یہِ چھُ ونان ہے، مےٚ پزِ ہے پانہٕ ژےٚ سۭتۍ یُن، مگر ژےٚ چھے پتہٕ ہٕے حالات چھِ سانہِ خٲطرٕ بڑٕ مُشکِل، بہٕ ہٮ۪کَے نہٕ ژےٚ سۭتۍ یِتھ، البتہ انتظامات کرٕ بہٕ تمام، یہِ ہسا سوارِ ہُنٛد انتظام بہٕ کرٕ، وَتہِ کیٛاہ سا خرچات یِن، تَمیُک انتظام تہِ کرٕ، ٹھیٖک چھُ۔ أمۍ کٔرۍ تمام انتظامات۔ تَمہِ زمانہٕ چھُ انتظام اوسمُت کرُن کیٛاہ؟ أزکہِ زمانہٕ چھِ آسان گٲڑۍ، گاڑِ ہُنٛد انتظام۔ تَمہِ زمانہٕ چھُنہٕ گاڑِ ہُنٛد مسلہٕ اوسمُت، تَمہِ زمانہٕ کوٚر تٔمۍ اوٗنٹ یا گھوڑا یا گُر۔ أمۍ کوٚر سوارِ ہُنٛد انتظام، کھٮ۪نہٕ چٮ۪نُک انتظام۔ حضرت زینب رضی اللہ تعالیٰ عنہا ییٚلہِ تِمو ارادٕ کوٚر، وۄنۍ گژھِ نیرُن، مکہ مکرمس منٛز گٔے شہرت کہِ فلٲنی بچی، یُس نبی صٲبٕنۍ بچی چھےٚ، تٔمۍ ہسا چھِ تیٲری کٔرمٕژ مکہ شریف پٮ۪ٹھ مدینہ شریف گژھنٕچ۔ یِمو دُشمنو کٲفرو کوٚر مشورٕ، تِمو کٔر میٖٹِنٛگ، کیٛاہ سا تہِ گٔژھتن، أسۍ دِموس نہٕ گژھنہٕ۔ کیٛازِ دِموس نہٕ گژھنہٕ؟ دُشمنی۔ بہرحال، ییٚمہِ وِزِ حضرت زینب رضی اللہ تعالیٰ روانہٕ ییٚمہِ دۄہ سپدے، کٲفرن ہُنٛد ہجوٗم آو، تَتھ منٛز چھِ جوان لڑکہٕ واریاہ، تِم چھِ اعلان کران، أسۍ دِموے نہٕ گژھنہٕ۔ حضرت زینب رضی اللہ تعالیٰ عنہا چھِ تِمن وَنان، ہے، مےٚ کیٛاہ کوٚرمو تۄہہِ؟ بہٕ چھَس یِتھ تہِ مستوٗر، بیٚیہِ بیٚکہِ حساب پریگننسی منٛز۔ ٹھیٖک، مےٚ کیٛاہ کوٚرمو تۄہہِ؟ بہٕ رُکٲیِتھ کیٛاہ میلیوٗ تۄہہِ؟ ہُم چھِ وَنان، کچھ بھی ہو جائے، أسۍ دِموے نہٕ گژھنہٕ ژےٚ۔ بہرحال، حضرت زینب رضی اللہ تعالیٰ عنہا چھِ پننہِ حساب تِمن مِنت سماجت تہِ کران، پننہِ حساب آسٮ۪کھ بڑِ تہِ کینٛہہ ونان، مگر تِمو مون نہٕ کِہیٖنۍ۔ تِم چھِ اکڑِتھ بِہِتھ، نہ سا، کچھ بھی ہو جائے، ہم تمہیں جانے نہیں دیں گے۔ حضرت زینب رضی اللہ تعالیٰ عنہا چھِ اونٹنی پر سوار۔ اتھٕے منٛز چھُ اکھ نوجوان لڑکہٕ، ییٚمِس ناو اوسمُت چھُ حبار ابن اسود۔ یہِ حبار ابن اسود چھُ پتہٕ کنہِ پٮ۪ٹھ تلوار چلاوان حضرت زینب پر، اور وہ تلوار حضرت زینب کے پیٹ پر لگی اور پیٹ چاک ہو گیا۔ یُس بچہٕ اوسمُت چھُ، سُہ آو نٮ۪بر۔ سۄ تلوار چھےٚ پتہٕ أمِس اوٗنٹنی تہِ لٔجمٕژ۔ سۄ تہِ گٔے زخمی اور حضرت زینب زمین پر۔ ٹھیٖک۔ یہِ چھُ سُہ دردناک واقعہ یُس ناقابلِ برداشت۔ اللہ۔ حضرت زینب زخمی، بچہٕ چھُ گوٚمُت ضایع، اوٗنٹ تہِ چھُ موٚمُت۔ پتہٕ کِتھ کٔنۍ چھِ حضرت زینب تتہِ پٮ۪ٹھ ؤژھمٕژ؟ کِتھ کٔنۍ چھِ واپس پننِس خاندارس نِش وٲژمٕژ؟ کہِ خاندارٕے چھُ آمُت؟ کیٛاہ واقعہ ہوا ہے، واللہ اعلم، تہِ چھُنہٕ پتہ۔ ہوتے ہوتے پتہٕ چھُ جناب رسول اکرم صلی اللہ علیہ وسلم بوٗزمُت مدینہ شریفس منٛز، میٲنۍ بچی سۭتۍ آو یِتھ کٔنۍ کرنہٕ۔ حضوٗرن ہُنٛد دِلہِ مبارکس کوتاہ دُکھ آسہِ ہے ووتمُت کہِ میٲنۍ بچی کیٛاہ اوس تیُتھ۔ بہرحال، دور آگے چلتا رہا۔ اکھ وقت آو، جناب رسول اکرم صلی اللہ علیہ وسلم چھُ مدینہ شریف پٮ۪ٹھ پوٗرٕ طاقت ہٮ۪تھ وٲتۍ مکہ مکرمہ۔ مکہ مکرمہ کوٚرُکھ پننِس کنٹرولس منٛز۔ اتہِ چھِ وۄنۍ سٲری تِم دُشمن کٲفِر یِمو ظُلم تہٕ ستم ٲسۍ مٕتۍ چھِ کٔرمٕژ، اتھ منٛز چھُ سُہ لڑکہٕ تہِ ییٚمۍ یہِ حرکت ٲسمٕژ چھِ کٔرمٕژ۔ بہرحال، ایک ایک حضور کے پاس آتا گیا۔ آو یہِ لڑکہٕ برونٛٹھ کَنہٕ، یہِ چھُ وَنان، بہٕ حض چھُس سُے فلٲنی بدبخت اِنسان، حوار ابن اسود۔ بہٕ چھُس حٲضِر، اَکھ دیٖتو مےٚ معٲفی، بیٚیہِ پَرنٲیتو مےٚ کلمہٕ، بہٕ بَنہٕ ہا مُسلمان۔ سلام جناب رسول اکرم صلی اللہ علیہ وسلم۔ تِمو فرمو، مےٚ ییٚمہِ وِزِ بوزیاو، ژےٚ چھُتھ یِتھ کٔنۍ کوٚرمُت، تَمی وِزِ کَرے مےٚ معاف، وٕنکیٚنَس تہِ چھُے معاف۔ پَتہٕ پَرنووُکھ سُہ کلمہٕ۔ تَمہِ وِزِ ہیٚکہِ ہے نہٕ حضوٗر فرمٲیِتھ، میٛٲنۍ تٔمۍ بٔچی کیٛاہ اوسُے کوٚرمُت؟ مگر حضوٗرو کوٚر نہٕ گِلہٕ تہِ نہٕ۔ پننہِ زیٚوِ مُبارکہٕ پٮ۪ٹھ ووٚنُکھ نہٕ، ژےٚ کیٛاہ چھُتھ کوٚرمُت؟ آز چھُکھ آمُت وۄنۍ معٲفی ژھانٛڈنہِ۔ آز چھُکھ آمُت ژٕ کلمہٕ پرنہٕ خٲطرٕ۔ سلام محمد رسول اللہ۔ تِمو پرنوو کلمہٕ تہِ پرنووُکھ، معٲفی تہِ دِژ۔ امہِ سۭتۍ چھُ سمجھ یِوان کیٛاہ؟ ہم اس نبی کے ماننے والے ہیں۔ سون نبی صٲب یُس پننِس دُشمنس تہِ معاف کرِ، أسۍ کیٛاہ چھِ پننٮ۪ن سۭتۍ کران؟ نیٚچوٗ کیٛاہ کران مٲلِس سۭتۍ؟ بوے کیٛاہ کران بٲیِس سۭتۍ؟ دوست کیٛاہ کران دوستس سۭتۍ؟ رشتہٕ دار کیٛاہ کران پننِس رشتہٕ دارس سۭتۍ؟ دُکاندار کیٛاہ چھُ کران کسٹمرن سۭتۍ؟ کسٹمر کیٛاہ کران دُکاندارن سۭتۍ؟ أسۍ چھِ پننِس مُسلمان بٲیِس کِتھ کٔنۍ دُکھ تکلیف واتناوان؟ أسۍ چھِ تٔمِس نبی صٲبٕنۍ ماننہٕ وٲلۍ، جس نبی نے اپنے دشمن سے بھی انتقام نہیں لیا۔ مےٚ کوٚر عرض، یہِ واقعہ حض چھُ کِتابن منٛز لیکھِتھ۔ امہِ واقعہ سۭتۍ کیٛاہ چھِ سانہِ خٲطرٕ نصیحت؟ اَسہِ پَزِ سارنٕے سمجھُن۔ وآخر دعوانا۔ مۄکلیو یہِ 10 مِنٹن منٛز بیان۔ بیان ییٚلہِ ختم سپُد، امہِ دۄہ شامس چھُ مےٚ فون کران لڑکہٕ۔ سرینگر پٮ۪ٹھ چھُ فون کران، یہِ چھُ وَنان، بہٕ حض چھُس چون شُکُر گُزار۔ مےٚ دوٚپمَس، ہے، مےٚ کیٛاہ، بہٕ زانَتھ تہِ نہٕ ژٕ، ژٕ کَمیُک شُکریہ کَرَکھ ادا؟ دوٚپُن، ہے، بوز حض، ژٕ حض اوسُکھ فلٲنۍ جایہِ مسجد منٛز، تَتہِ کوٚرُتھ ژےٚ یہِ واقعہ بیان، پَتہٕ ژےٚ چھےٚ پَتہ أسۍ کیٛازِ ٲسۍ آمٕتۍ مٔشیٖد منٛز؟ یہِ چھُ وَنان، أسۍ حض چھِ أکِس لڑکی پیٖچھا کران۔ أمِس لڑکی پیٖچھا چھُ بیٛاکھ کوٗتاہ لڑکہٕ تہِ کران۔ أکِس لڑکی چھِ زٕ لڑکہٕ پیٖچھا کران۔ یہِ چھُ وَنان، مےٚ چھُ أمِس سۭتۍ کَرُن، بیٛاکھ لڑکہٕ چھُ وَنان، مےٚ چھُ أمِس سۭتۍ کَرُن۔ تہٕ مےٚ ہسا سوٗنٛچ کہِ اَتھ چھِ اَکٕے صوٗرت، سُہ لڑکہٕ چھُ مےٚ ہٹاوُن۔ مےٚ حض اوس پتہ، یہِ چھُ فلٲنۍ مسجد منٛز نماز پرنہِ گژھان یہِ لڑکہٕ۔ مےٚ ٲسۍ پنٕنۍ زٕ ژور دوست تہِ نِمٕتۍ۔ یُتھُے یہِ نماز پٔرِتھ نیرِ ہے، اَسہِ اوس أمِس حملہٕ کرُن، اَسہِ اوس ہتھیار تہِ تیار تھوٚومُت، اَسہِ اوس فلٲنۍ جایہِ یہِ قتل کرُن۔ ژےٚ یُتھُے یہِ واقعہ بیان کوٚرُتھ، اَسہِ کوٚر تٔتی ارادٕ، أسۍ کرو نہٕ یہِ غلطی۔ یا اللہ۔ یعنی یِم چھِ مٔشیٖد منٛز آمٕتۍ نماز پرنہِ نہ، یِم چھِ آمٕتۍ ہُمِس لڑکس وٕچھنہِ، یہِ کپٲرۍ نیرِ، اَسہِ چھُ أمِس حملہٕ کرُن۔ جمعہ دۄہ چھُ واقعہ۔ کبھی کبھی سننے والا سنتا ہے، کوئی نہ کوئی نفع ضرور ہوتا ہے۔ اَوٕ مطلب گوٚو، پتہٕ آو سمجھ، یہِ شیٖن سورُے، پتہٕ یہِ گٲڑۍ بنٛد گژھٕنۍ، پتہٕ ہور نہ واتُن، پتہٕ یتھ مٔشیٖد منٛز، پتہٕ امام صٲبُن اعلان کرُن، یہِ اوس سورُے اصلی خۄداے اوس ہُہ بچاوُن، یہِ اوس ذٔریعہٕ سورُے۔ اس لیے بارہا ایسا ہوتا ہے، سننے والے کو۔